Good evening, ladies and gentlemen. We are here to present a short skit, Sleepy Biden. This is a work of fiction. Names, characters, places, and incidents are products of the author's imagination. Any resemblance to actual events or locales or persons living or dead is entirely coincidental. Now here we present Joseph Biden's family. Please welcome, oh, sorry, President Joseph Bazarna. Please welcome. First Lady, Dr. Jill Bazarna. And their son, Hunter Bazarna. Hunter looks so nice. So sweet. With the ever-crackling Vice President Kamalavati. ہے، دوٚپمَے چھُ ژےٚ۔ أکِس گنٹس منٛز چھے پریس کانفرنس۔ ییٚمہِ لٹہِ کٔرزِ نہٕ کانٛہہ پھاکھ۔ نہ چھُ کھجر کران سارنٕے۔ شۄنٛگان چھِ، خبر چھے نہٕ کیٛاہ چھُکھ بولان۔ Keep that close. All of you, keep that close. ہے، ژٕ کر تہٕ تھۄپہٕ۔ ژٕ ہے چھکھ آسان مےٚ دۄہے پتھے لٔجمٕژ۔ مےٚ چھےٚ یہِ نٔو پریس کانفرنس کرٕنۍ۔ مےٚ ہے چھِ 30 ؤری گٔمٕتۍ پریس کانفرنس کران۔ ژٕ ہے چھکھ ونان، بہٕ ہیٚکہٕ پریس کانفرنس ٹکا ٹک۔ Keep the mic close. Kamalavati چھِ آسان مےٚ پتے پٔتۍ کِنۍ کھڑا۔ وۄنۍ چھا مےٚ کملا یِوان پرٛژھُن؟ پرٛٮ۪تھ چیٖزس چھُکھ وَنان کملا، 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 کملا کیٛاہ کَرِ؟ کملاوتی، کملاوتی چھُ کران آسان۔ یِم کوٚرنَے کیٛاہ؟ پتہٕ چھے کھڑا آسان فٲیدٕ ہیٚتھ۔ کران کیٛاہ چھِ؟ یہِ کیٛاہ کوٚرنَے؟ ژےٚ چھے خبر ٹرمپ کِتھ پٲٹھۍ چھُ بولان؟ اَدٕ ژٕ چھُکھ بولان شۄنٛگِتھ آسان۔ ہے، یہِ چھُ وَنان مےٚ، ٹرمپ کِتھ کٔنۍ چھُ ٹکا ٹک بولان؟ اَدٕ بولہِ نا۔ وٕچھان چھِو نا تٔمِس کِژھ پھنٛڈٕر ہِش زنانہٕ چھِ۔ یہِ تَتھ پانَس کُن وٕچھ، یِمَن زنٛگَن کَرنٲوِس گٔے۔ بہٕ کیٛاہ کَرٕ؟ گَرے چھُس آمُت، پَتھرِ چھُس پیومُت۔ ژےٚ ہِش بُڈی چھَم لٔجمٕژ پَتَے، بہٕ کیٛاہ کَرٕ؟ قسمت چھُے، بہٕ چھُسے سۭتۍ وُنہِ تہِ۔ نَتہٕ آسہٕ ہا گوٚمُت بہٕ ٹرمپَس پَتہٕ پَتہٕ، پَتہٕ پَتہٕ، پَتہٕ پَتہٕ۔ تاونَس ہے لٔج، تاونَس چھُس بہٕ لوٚگمُت۔ یہِ ییٚلہِ ییٚمِس یِژھ ہِش زنان آسہِ، سُہ کیٛاہ کَرِ؟ پھپھر گژھٮ۪س نہٕ۔ بہٕ کیٛاہ کَرٕ؟ پنٕنۍ کِنۍ چھُس بہٕ واریاہ آسان بولان، مگر یہِ چھَم زنان پیٚمٕژ یِژھٕے۔ کیٛاہ کَرٕ؟ وۄنۍ کر ژھۄپہٕ۔ اکھ چھُکھ ترٛکُر، بیٚیہِ چھُکھ ترٛکُر۔ اکھ چھُ مےٚ ہنٹر بِچور۔ دۄہے دۄہس چٮ۪تھ آسان تہٕ ڈرگن منٛز آسان۔ کَرٕ کیٛاہ بہٕ تۄہہِ؟ مژر ژھُنوو۔ ممی، ممی، ژٕ کیٛاہ چھکھ ونان؟ یِم سیٖکرِٹ سٔروِس والہِ آسن بوزان۔ گۄڈٕ چھُ مےٚ پنُن یہِ مول تہٕ مٲج منٛدچھاوان۔ ژٕ بوٗزُتھ میٲنۍ ٹیسٹِمونی کانگریسس منٛز؟ تٲر پھاکنٲونکھ۔ وُنِس تام چھُکھ نہٕ اتھس منٛز کِہیٖنۍ تہِ یِوان۔ آ، گوٚبریا، ژٕ ہا کران چھُکھ خبر کیٛاہ۔ پنُن چھُکھ، ڈوٚم چھُکھ، توے چھُسے برداشت کران۔ توے چھسے برداشت کران۔ نتہٕ یہِ مول، ییٚمۍ چھا ہیٚچھنومُت ژےٚ کہِ بس کملاوتی پتہٕ، پتہٕ۔ مےٚ حظ چھُنہٕ پرواے کِہیٖنۍ۔ تَتھ حظ چھُنہٕ میٲنِس کنٹری۔ Gee, did you call me? I have made dosa for you all. You all know I'm very good at making dosa. Taught by my South Indian mother. Dosa, idli, sambar. You all like, right? Dosa چھِ۔ مگر چھُنہٕ امریکہ۔ Auntie G, don't worry. I will fix everything. One thing is good, Mr. Badrinath always trusts my wisdom. بہٕ چھَس سٲرٕے پنٕنۍ گٔے ترٛٹھ۔ بوٗزُم، ہے ؤتھِو وۄنۍ۔ کانفرنس گٔے ٹایم۔ وۄنۍ ییٚمہِ لٹہِ دِژ نہٕ ترٛٹھ، سوٗنٛچ اَسہِ کانٛہہ تری نہٕ فِکرِ، کانٛہہ تری نہٕ فِکرِ کیٛاہ چھُکھ وَنان آسان۔ وۄتھ، وۄتھ۔ ژٕ مہ بَر پَرواے۔ ایا وۄتھُو۔ مےٚ ہے تَگہِ کَرُن سورُے ٹھیٖک۔